आदाब बच्चो, बिस्तर क्लास टीचर अनिल सर, इस क्लास फोर बड़ा सब्जेक्ट है मैथ। बड़ा आज प्रोजेक्ट पेज नंबर 41 पेट चीज क्वेश्चन नंबर टू आज मन की क्वेश्चन क्या के पर क्या टाइम चुन रात हो में तय बड़े रात क्लास होता है तामस हो में तय 3 बजे 6 बजे 12 बजे तो 9 बजे के पर चीज कदेश सेशन आसा وش ون آز بدل وس یتھ پہ ون دپان شو دا فالوئنگ ٹائمز ان دا کلاک اچھا ہم ٹائمز ٹائم کیا تو بیا زیادہ تھان گھر آسان برو صرف اکی قسم گھر آسان صرف گول مگر ون آسان ڈیزائن دار اج آسان اک پہ بن یہ سا ڈیزائن مزہ اک بن جانور پہ آواز کران اتھے پہ یہ ڈیزائن بن یہ بن اول شیپ گو یہ پہ ٹھول آسان تھی پہ لگ بھگ آسان اول شیپ ون تک بیاکھ چھِ بنٲیِتھ یہِ گول ٹایپ مگر اَتھ چھِ تَلہِ کیٛاہ بنٲیِتھ یہِ ہسا یہِ زنٛگ ہِش بنٲیِتھ پٮ۪ٹھ چھِ بنٲیِتھ جانوَر سُنٛد کیٛاہ یہِ کَلہٕ ہیوٗ بنٲیِتھ تَتٮ۪تھ ہٮ۪ڈ بنٲیِتھ چھِ سا ٹھیٖک اَسہِ چھُ وٕنۍکٮ۪ن یِمَن ہُنٛد ٹایم کیٛاہ چھُ وٕچھ بیٹا یَتھ چھِ وَنان یَتھ گَرِ چھِ اَسہِ ہاوُن ٹایم 3 بجے تہٕ 10 مِنَٹ 3 بجے تہٕ 10 مِنَٹ یُس زَن یہِ 3 چھُ 3 مطلب گوٚو سٕژَن چھِ بٔڑ سٕژَن سُہ وٕچھ کَتٮ۪تھ چھِ سُہ چھِ تھاوٕنۍ اَسہِ 10 مِنَٹ ہیوٚر کُن 10 مِنَٹ ہیوٚر کُن مطلب گوٚو ییٚمہِ ساتَن 3 بَجَن 10 مِنَٹ یُس زَن یہِ 10 مِنَٹ گٔے مِنَٹ وایِز سٮ۪کَنٛڈ سُہ تھاوُن اَسہِ گۄڈٕ کَتٮ۪تھ أسۍ 3 10 پٮ۪ٹھ 10 کَتہِ گوٚو مےٚ ووٚن تۄہہِ راتھ کہِ یُس زَن یہِ 10 پٮ۪ٹھ أکِس تام یُس زَن چھِ یَتھ آسان چھِ 5 مِنَٹ کیٛاہ آسان چھِ 5 مِنَٹ اَکہِ پٮ۪ٹھ دۄن تام گٔے بیٚیہِ گٔے 5 مِنَٹ گٔے نہ 5 مِنَٹ 10 مِنَٹ شاباش تیٚلہِ کیٛاہ گٔے کٲم تھاوُن أسۍ یہِ ہسا یہِ یُس زَن یہِ مِنٹٕچ سٕژَن چھِ سُہ تھاوُن أسۍ کَتٮ۪تھ 10 کِس نِشانَس پٮ۪ٹھ پَتہٕ کیٛاہ چھُ وَنُن 3 بَجے نہ 10 مِنٹہِ پٮ۪ٹھ بیٛاکھ تھاوُن اوس 3 کُن مگر تھوڑا بۄن کُن آخرَس بۄن کُن تھوڑا بِلکُل سیوٚد نہٕ کیٚنٛہہ کیٛازِ أمۍ چھا 3 بَجیمژٕ مگر 10 مِنَٹ ہیوٚر ٹھیٖک پَتہٕ کیٛاہ سا چھِ بیٛاکھ گٔر أسۍ چھِ وَنان اَتھ چھِ وَنان 6 بَجے تہٕ 40 مِنَٹ 6 بَجے تہٕ 40 مِنَٹ گۄڈٕ کوٚرُکھ کٲم گۄڈٕ نِمو أسۍ 40 مِنَٹ کَتٮ۪تھ چھِ یِم گٔے 5 مِنَٹ کیٛازِکہِ 10 ٹُو اَکھ گٔے 5 مِنَٹ پَتہٕ گٔے بیٚیہِ 5 مِنَٹ پَتہٕ گٔے بیٚیہِ 5 مِنَٹ 3 پٮ۪ٹھ 4 تام 5 مِنَٹ 4 پٮ۪ٹھ 5 تام 5 مِنَٹ 5 پٮ۪ٹھ 6 تام 5 مِنَٹ 6 پٮ۪ٹھ 7 تام 5 مِنَٹ 7 پٮ۪ٹھ 8 تام 5 مِنَٹ اگر یِم گُزرَن یِم گٔے 40 مِنَٹ یِتھ پٲٹھۍ 5 تہٕ 5 گٔے 10 تہٕ 5 گٔے 15 5 گٔے 20 5 گٔے 25 5 گٔے 30 5 گٔے 35 5 گٔے 40 گوٚو یُس زَن مِنٹٕچ سٕژَن آسہِ سُہ آسہِ کَتٮ۪تھ یَتھ سیٚدِ سیوٚد ہیٚکِتھ پَتہٕ کیٛاہ چھِ وَنان 6 گوٚو 6 ژَتجی 6 بَجے 40 مِنَٹ یعنی کہِ سٕژَن چھِ درٛامٕژ کٔژ 40 مِنَٹ برونٛہہ مطلب یہِ آسہِ لگ بگ سَتَس نزدیٖک 7 7 نزدیٖک آسہِ کُس لۄکٕٹ سَن چھُ سُہ ٹھیٖک شاباش یِتھَے پٲٹھۍ چھِ پَتہٕ اَسہِ وَنُن بیٛاکھ بیٹا 4 بَجے تہٕ 35 مِنَٹ یَتھ چھِ وَنُن اَسہِ 4 بَجے تہٕ 35 مِنَٹ وٕچھ سا بیٹا یَتھ چھِ ہیٚتھ یَتھ گَرِ منٛز لیکھِتھ 1 2 3 4 یَتھ چھِنہٕ 1 2 3 4 لیکھِتھ کیٚنٛہہ صرف لیکھِتھ 3 6 9 تہٕ 12 یعنی 3 7 9 تہٕ 12 پَتہٕ یہِ 10 تہٕ 3 منٛز باگ گوٚو 1 تہٕ 2 تہِ مطلب گوٚو یہِ گوٚو 1 یہِ گوٚو 2 یہِ گوٚو 3 یہِ کیٛاہ گوٚو 4 یہِ کیٛاہ گوٚو 5 یہِ گوٚو 6 یہِ کیٛاہ گوٚو تیٚلہِ 7 یہِ گوٚو 8 یہِ گوٚو 9 یہِ گوٚو 10 تہِ گوٚو 11 شاباش اَسہِ چھُ وَنُن وۄنۍ 4 بَجے تہٕ 35 مِنَٹ 4 بَجے تہٕ 35 یعنی کہِ دوٗنہٕ پانٛژھ مطلب گوٚو یُس زَن یہِ گۄڈٕ مِنٹٕچ سٮ۪کَنٛڈ چھِ سُہ چھُ ہاوان 35 مِنَٹ برونٛہہ مِنٹٕچ سٮ۪کَنٛڈ ہاوُس گۄڈٕ 35 مِنَٹ برونٛہہ 35 مِنَٹ وٕچھو گُزرا یِتھ پٲٹھۍ 5 مِنَٹ 5 5 گٔے 10 5 گٔے 15 5 گٔے 20 5 گٔے 25 5 گٔے 30 5 گٔے 35 5 ژَتجی 5 گٔے 35 یعنی کہِ 9 سیوٚد یعنی کہِ یُس زَن مِنٹٕچ سٮ۪کَنٛڈ یُس زَن سٕژَن آسہِ سُہ آسہِ 9 سیوٚد کَتٮ۪تھ آسہِ 9 سیوٚد مِنٹٕچ سٮ۪کَنٛڈ پَتہٕ کیٛاہ چھُ وٕچھُن 4 35 مِنَٹ برونٛہہ یعنی کہِ گَرِ چھِ 4 ترٛوومُت یہِ ہسا یہِ پَتھ کُن کٔژ مِنَٹ 5 مِنَٹ یعنی کہِ یہِ چھِ لگ بگ ییٚکیٛاہ ییٚتٮ۪تھ 5 نزدیٖک پوٗرٕ 5 چھِنہٕ کیٚنٛہہ 5 نزدیٖک آسہِ چھا ٹھیٖک شاباش پَتہٕ چھِ بیٹا پیج نمبر 42 پٮ۪ٹھ چھِ پَتہٕ یہِ بیٚیہِ یِم 2-3 گَرِ بَنٲیِتھ وٕچھ یَتھ چھِ وَنان بیٹا وَنان 2 بَجے تہٕ 20 مِنَٹ 2 بَجے تہٕ 20 مِنَٹ گۄڈٕ چھُ 20 مِنَٹ اَسہِ یعنی گۄڈٕ وٕچھو أسۍ کہِ مِنٹٕچ سٮ۪کَنٛڈ کَتہِ آسہِ وٕچھو 20 مِنَٹ یِم گٔے 5 مِنَٹ 5 گٔے 10 5 گٔے 15 5 گٔے 20 یعنی کہِ 4 سیوٚد یعنی کہِ یُس زَن یہِ مِنٹٕچ سٮ۪کَنٛڈ آسہِ سُہ آسہِ 4 برابر ییٚکیٛاہ تَتھ 4 سیٚدۍ سیوٚد پَتہٕ کیٛاہ وَنُن چھُ 2 بَجے یعنی کہِ یُس زَن لۄکٕٹ سٕژَن آسہِ سُہ آسہِ 2 بَجے
تھوڑا اکھ رَژھا بۄن کُن، کیازِ کہِ أسۍ چھِ نہ پٔچمٕژ 20 مِنٹ، گٲڑۍ چھِ 20 مِنٹ پٔچمٕژ، اس لیے تھوڑا آسہِ سیٚود سیٚود نہٕ کینٛہہ، یہِ آسہِ تھوڑا برونٛہہ کُن. پَتہٕ کیاہ چھُ وَنُن؟ 3:00 یعنی 3:15 بجے، گۄڈٕ چھُ 15 مِنٹ کَتہِ تہِ، گوٚو یہِ گوٚو 5 گٔے 10 5 گٔے 15، یعنی کہِ یُس زَن پٔرسَن آسہِ سُہ آسہِ کَتٮ۪تھ 3 پٮ۪ٹھ، چھا ٹھیٖک؟ پَتہٕ کیاہ چھُ وَنُن؟ 3:15، یِم زَن لۄکٕٹ سَتَن سُہ تہِ آسہِ أتھۍ 3 آس پاسٕے، تھوڑا بہت آسہِ بۄن کُن، چھُ سُہ ٹھیٖک، زیادٕ نہٕ کینٛہہ. پَتہٕ کیٛاہ سا چھِ 7:05 کوٚر چھُ اَسہِ کہِ 5 مِنٹ کَتہِ تہِ، مِنٹ سیٚکَنٛڈ کَتہِ آسہِ، وٕچھ یہِ گوٚو 10، یہِ گوٚو 1، یہِ گوٚو 2، یہِ گوٚو 3، یہِ گوٚو 4، یہِ گوٚو 5 6 7 8 9 10 11 12، اَڑٮ۪ن چھِ آسان لیکھِتھ، اَڑٮ۪ن یژھان لیکھِتھ 1، یہِ گوٚو 2، یہِ گوٚو 3، یہِ گوٚو 4، یہِ گوٚو 5 6، یہِ گوٚو 7، یہِ گوٚو 8 9، یہِ گوٚو 10 تہٕ یہِ گوٚو 11 تہٕ یہِ گوٚو 12، گوٚو وٕچھ 5 مِنٹ کَتہِ گٔے، 5 مِنٹ، یہِ گوٚو 5 5 گوٚو 10 5 گوٚو 15 5 وُہ 5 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
سُہ آسہِ یَتھ سیوٚد سٮ۪ونَس سیوٚد. پَتہٕ کیٛاہ چھُ سٮ۪وَن چھُنہ سٮ۪وَن سَتھ پانٛژھ تٕرٛہ تہٕ سٮ۪ونٕچ یُس زَن یہِ سُہ زَن آسہِ سُہ آسہِ سٮ۪ونَس تہٕ ایٹَس تھوڑا منٛزباگ. چھُ سُہ ٹھیٖک؟ شاباش. پَتہٕ کیٛاہ سا چھِ بیٹا وَنان بیٛاکھ کۄسچَن, ڈوٗ یوٗ لایِک سِکاے واچِنٛگ, اِف یَس دٮ۪ن وَن شُڈ اِنٹرٛسٹ یوٗ. ڈوٗ یوٗ لایِک سِکاے واچِنٛگ, سِکاے واچِنٛگ گوٚو تُہۍ چھُوا زانٛہہ آسمانَس کُن وٕچھان, خۄش چھُوا لَگان آسمانَس کُن وٕچھُن؟ اگر تُہۍ تُہُنٛد جواب یَس چھُ, دٮ۪ن وَن شُڈ اِنٹرٛسٹ یوٗ شُڈ اِنٹرٛسٹ, تیٚلہِ آسیو تۄہہِ یَتھ منٛز اِنٹرٛسٹ. اِنٹرٛسٹ گوٚو مطلب تیٚلہِ چھِ یِمَن گَرٮ۪ن ہُنٛد اَسہِ ٹایم وَنُن. کیٛاہ چھُ ٹایم وَنُن؟ ایٹ وَٹ ٹایم ڈَز سَن رایز ایٹ یُوَر پٕلیس, دَپان تُہٕنٛدِ جایہِ کَر بٲگۍ چھِ اَختاب کھَسان. آز کَل چھِ اَختاب کھَسان لگ بگ ساڑے پانٛژھِ, کٔژِ بَجہِ؟ ساڑِ پانٛژھِ. آز چھُنہ رٮ۪تہٕ کول, گوٚو ساڑٕ پانٛژھ, پانٛژھ بَجے تٕرٛہ مِنَٹ. اَسہِ ہاوُن کہِ پانٛژھ بَجے تٕرٛہ مِنَٹ کَتٮ۪تھ گوٚو تیٚلہِ. گۄڈٕ کیٛاہ ہاوو أسۍ تٕرٛہ مِنَٹ, تٕرٛہ مِنَٹ گوٚو أکیٛاہ اَسہِ سِکسَس سیوٚد کِتھ پٲٹھۍ, یہِ گوٚو پانٛژھ, پانٛژھ گٔے دَہ, پنٛداہ, پانٛژھ وُہ تہٕ پانٛژھ پٕنٛژٕ, پانٛژھ گوٚو تٕرٛہ. گوٚو اِنٹ یُس زَن مِنٹٕچ سِزَن آسہِ سُہ آسہِ سِکسَس سیوٚد. پَتہٕ کیٛاہ چھِ پانٛژھ بَجے, پانٛژھ بَجے تٕرٛہ مِنَٹ, پانٛژھ گوٚو گَرِ چھِ یُس زَن بٔڑ سٕژَن چھِ لۄکٕٹ سٕژَن چھِ تٔمۍ چھُ پانٛژَس پانٛژھ ترٛوومُت پَتھ کُن, سُہ چھُ شیٚہَس کُن پَکان, یعنی کہِ سُہ آسہِ پانٛژَس شیٚیَس منٛزباگ, گوٚو ساڑٕ پانٛژھ. شاباش. پَتہٕ کیٛاہ چھُ بیٹا, پَتہٕ چھُ ناو وٮ۪ن ڈَز دَ سَن سٮ۪ٹ, اَختاب کٔژِ بَجہِ گوٚو یہِ ہَسا یہِ غروٗب, یہِ گوٚو اَکھ کٔژِ بَجہِ کھوٚت یہِ کٔژِ بَجہِ لوٗس, یعنی کہِ سَن کٔژِ بَجہِ لوٗس. آز چھُ لوسان لگ بگ سَن یہِ ہَسا یہِ اَختاب لگ بگ چھُ یہِ ہَسا یہِ سَتہِ بَجہِ بٲگۍ لوسان. کٔژِ بَجہِ بٲگۍ؟ سَتھ بَجے بٲگۍ. لیکھو سَتھ بَجے, ییٚلہِ أسۍ سَتھ بَجے لیکھو گوٚو زیٖرو زیٖرو, گوٚو مطلب یُس زَن مِنٹٕچ سٮ۪کَنٛڈ آسہِ سُہ آسہِ کَتٮ۪تھ؟ سُہ آسہِ بَہَس پٮ۪ٹھ, یاد گژھِ تھاوُن. ییٚلہِ زیٖرو زیٖرو آسہِ سُہ گوٚو بَہٕچ, یُس زَن مِنٹٕچ سٮ۪کَنٛڈ آسہِ سُہ آسہِ کَتھ پٮ۪ٹھ؟ بَہَس پٮ۪ٹھ. پَتہٕ چھِ گَنٹہٕ سٮ۪کَنٛڈ کَتہِ آسہِ؟ سُہ آسہِ سٮ۪ونَس پٮ۪ٹھ, اے کٔتِتھ. ٹھیٖک چھا, گوٚو سَتھ بَجے. ڈَز دَ سَن رایز اینٛڈ سَن سٮ۪ٹ ایٹ دَ سیم ٹایمٕز ایٹ کیٛاہ ژٕ اَختاب چھا کھَسان تہٕ لوسان اَکے دۄہ أکسٕے ٹایمَس پٮ۪ٹھ؟ نہ, یہِ چھُنہٕ کیٚنٛہہ, یہِ چھُ آسان مِنٹٕچ, کینٛژَن مِنٹَن ہٕنٛز فرق آسان. لیوٗکھُس نوٚو بَس. چھا ٹھیٖک بیٹا؟ شاباش. یہِ گوٚو آز یُتُے, تہٕ نٮ۪کٕسٹ کال وٕچھو پَکو اَمہِ برونٛہہ کُن. بِہِو خۄدایَس حوال, کٔرِو محنت.